ماشاء اللہ، ماشاء اللہ، ٹھوٗل ژامَن تہٕ ہاکھ چھُ یُتھ سپیشل گوٚمُت زِ بہٕ کیٛاہ وَنہٕ تۄہہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز رَنو أسۍ آز پنٛنہِ وارِ ہُنٛد تازٕ تازٕ ہاکھ تھوٚپ تہٕ بیٚیہِ بَناوو أسۍ ٹھوٗلہٕ ژامَن تہِ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ تِم ویٖوَر یِمَن نہٕ ٹھوٗلہٕ ژامَن چھِ تَگان بَناوٕنۍ کینٛہہ، تِم تُلَن ییٚمہِ ویٖڈیوُک فٲیدٕ۔ ٹھوٗلہٕ ژامَن بَناوٕنۍ چھِ بِلکُل آسان، سُہ وٕچھِو تُہۍ یَتھ ویٖڈیوَس منٛز برٛونٛہہ کُن۔ فی الحال چھَس بہٕ یَپٲرۍ کِنۍ ہاکھ تھوٚپ کَڑان تہٕ ییٚتھی کوٚڑ مےٚ یہِ ہاکھ تھوٚپ۔ أتھی تُلَن بہٕ یہِ ژٲرِتھ تہٕ یہِ ہاکھ ہَن چھِ تازٕ تازٕ پنٛنہِ وارِ ہِنٛز، نہ چھِ اَتھ کانٛہہ کھاد تہٕ نہ چھِ اَتھ کانٛہہ پیسٹِسایڈ۔ اَمہِ کِنۍ چھُ یہِ ہاکھ سٮ۪ٹھٕے مَزٕدار بَنان۔ تہٕ یَپٲرۍ کِنۍ مۄکلو مےٚ یہِ ہاکھ ہَن أتھی ژٲرِتھ تہِ۔ وۄنۍ کَڑو اَتھ چھۄکھ ہَن زٕ ژور کِچنَس منٛز نِتھ۔ تہٕ چھۄکھ ہَن زٕ ژور کَڑنہٕ پَتہٕ تھاوون یہِ ہاکھ ہَن سایڈَس کُن۔ تہٕ وۄنۍ کَرو ٹھوٗلہٕ ژامَن بَناونٕچ تیٲری۔ ٹھوٗلہٕ ژامَن بَناونہٕ باپَتھ چھِ سِمپٕلی ٹھوٗل نِنۍ تہٕ یِم چھِ أکِس بانَس منٛز پھٕٹراوٕنۍ۔ ییٖژاہ تۄہہِ ژامَن آسہِ بَناوٕنۍ، تیٖتیٛاہ ٹھوٗل چھِ نِنۍ۔ یہِ ٹھوٗلہٕ ژامَن بَناوٕنۍ چھِ بِلکُل آسان۔ وۄنۍ گوٚو، یہِ کۭژاہ مَزٕدار چھِ گژھان، خاص کر أزکِس ہاکَس سۭتۍ چھِ یہِ بَڑٕ سپیشل بَنان۔ تہٕ تَمے کِنۍ چھَس بہٕ پرٛٮ۪تھ سونٛتَس منٛز اَکہِ یا دۄیہِ پھِرِ یہِ ٹھوٗلہٕ ژامَن بَنٲیِتھ رَنان۔ خصوٗصاً چھِ رَنان أسۍ یہِ ہاکَس سۭتۍ۔ وۄنۍ گوٚو، کُنہِ ساتہٕ چھِ أسۍ یہِ گَنٛڈٕ تہٕ ٹماٹر سۭتۍ ترٛٲوِتھ تہِ رَنان۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، یِم ٹھوٗل پھٕٹرٲے مےٚ سٲری یَتھ باولہِ منٛز۔ تہٕ وۄنۍ چھُ مےٚ اَتھ ترٛاوُن نوٗن تہٕ بیٚیہِ چھُ مےٚ اَتھ ترٛاوُن زیُر۔ زیُر ترٛوو مےٚ اَتھ زیادَے پَہَن، تِکیٛازِ زیٖرٕ دار ژامَن چھِ بَڑٕ سپیشل گژھان۔ اَتھ ژامنہِ منٛز زیُر ترٛٲوِتھ چھِ یہِ ژامَن زیادَے مَزٕدار بَنان تہٕ اَتھ چھِ خوشبوٗ تہِ آسان۔ اَمہِ پَتہٕ چھِ یِم ٹھوٗل کُنہِ تہِ وِسکَر سۭتۍ وِسک کَرٕنۍ، یُس تہِ وِسکَر تۄہہِ نِش آسہِ، تَمہِ وِسکَر سۭتۍ کٔرۍتو یِم وِسک۔ تہٕ اَمہِ پَتہٕ ترٛوو مےٚ یَپٲرۍ کِنۍ یَتھ لنٛچ ڈَبَس منٛز، تہٕ لنٛچ ڈَبَس چھُ تَلہٕ تیٖل مٔتھِتھ مےٚ سِمپٕل پیپَر ترٛوومُت۔ بَٹر پیپَر تہِ چھِ ہٮ۪کان اَمہِ بَجاے اِستعمال کٔرِتھ۔ تایہِ منٛز ٲس مےٚ گۄڈَے تھٲومٕژ آبہٕ ہَن لٲگِتھ، یہِ چھِ گرما گرم، أتھۍ منٛز تھوٚو مےٚ یہِ لنٛچ بۄکُس۔ اَمہِ پَتہٕ تھٲو مےٚ تایہِ تہِ ٹھانہٕ ہَن دِتھ تہٕ مےٚ تھوٚو یہِ میٖڈیَم فٕلیمَس پٮ۪ٹھ۔ تہٕ تقریٖباً لوٚگ اَتھ 1 گھنٹہٕ زیادَے پَہَن۔ تہٕ یہِ ٹھنٛڈٕ گژھنہٕ پَتہٕ وٕچھتو تُہۍ ژامَن کِژھ چھِ بَنیمٕژ۔ ماشاء اللہ، ماشاء اللہ۔ شرٛاکہِ سۭتۍ کٔر مےٚ وۄنۍ یہِ لوٗز پَہَن تہٕ وٕچھتو ژامَن کِژھ سپیشل چھِ بَنیمٕژ۔ ٹھوٗلہٕ ژامنہِ ہٕنٛزٕ کینٛہہ ریسپی چھِ مےٚ تۄہہِ سۭتۍ پَرُس تہِ تہٕ پرٛٲرِس تہِ کَرِمَژٕ شِیر۔ أکِس ویٖڈیوَس منٛز چھِ مےٚ سُہ ٹھوٗلہٕ ژامَن بَنٲومٕژ، یَتھ منٛز زَن مےٚ توٚملہٕ اوٹ تہِ چھُ تھوڑا سا مِکٕس کوٚرمُت۔ تِتھ کٔنۍ تہِ چھِ ٹھوٗلہٕ ژامَن سپیشل بَنان۔ یِتھ کٔنۍ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ۔ أسۍ چھِ یہِ ٹھوٗلہٕ ژامَن اکثر یِتھَے کٔنۍ تہِ کھٮ۪وان، یعنی کہِ نیجی رَننہٕ وَرٲے۔ یہِ چھِ بَڑٕ مَزٕدار لَگان۔ وۄنۍ کیٛاہ، اَتھ چھِ ہِشی کَتھا، ٹھوٗل کھٮ۪مو یا ٹھوٗلہٕ ژامَن کھٮ۪مو، تہٕ مگر ٹھوٗلہٕ ژامَن بَنٲیِتھ چھِ اَتھ بَڑٕ مَزٕ یِوان۔ أسۍ ہٮ۪کو لۄکٹٮ۪ن بَچَن ہِنٛدِ خٲطرٕ یہِ ٹھوٗلہٕ ژامَن بَنٲیِتھ، یِم زَن نہٕ ٹھوٗل مانان آسَن کھیوٚن کینٛہہ، تِم ہٮ۪کَن ٹھوٗلہٕ ژامنہِ ہِنٛدِس صوٗرتَس منٛز نیجی یہِ ٹھوٗلہٕ ژامَن کھٮ۪تھ، تِکیٛازِ یہِ چھِ ٹھوٗلہٕ کھۄتہٕ زیادٕ میٖٹھ گژھان۔ اَتھ چھِنہ زیٖر رَژھا تہِ ترٛاوان تہٕ نوٗن رَژھِ ہنا تہِ۔ یہِ چھِ بَڑٕ مَزٕدار تہٕ سپیشل لَگان تہٕ بٔڑۍ تہِ چھِ اَتھ پَسنٛد کَران تہٕ لۄکٕٹۍ بَچہِ کیٛازِ کَرَن نہٕ؟ میٛانٮ۪ن گَرِکٮ۪ن چھِ یہِ ٹھوٗلہٕ ژامَن یِژھ پَسنٛد زِ اگر 2 درجنَن ٹھوٗلَن تہِ بَناوو أسۍ ٹھوٗلہٕ ژامَن، اَسہِ چھِنہٕ دوٚیمِس ٹایمَس خٲطرٕ روزان اَمہِ منٛزٕ کِہیٖنۍ تہِ موٗجوٗد۔ یَپٲرۍ کِنۍ وٕچھتو، تایہِ منٛز ترٛوو مےٚ تیٖل تہٕ أتھۍ تیٖلَس پٮ۪ٹھ کَرَن بہٕ یہِ ٹھوٗلہٕ ژامَن وۄنۍ فرٛاے۔ اَتھ دِمہٕ بہٕ اَصٕل پٲٹھۍ تٔلیُن تہٕ بہٕ ترٛاوٕ یِم سٲری ژامنہِ پیٖس اَتھ منٛز۔ یہِ ژامَن چھِنہٕ دۄدٕ ژامنہِ ہِنٛدۍ پٲٹھۍ پھٕٹِتھ ؤٹِتھ یِوان کینٛہہ۔ وۄنۍ گوٚو، ییٚمہِ کَتھِ ہُنٛد چھُ خاص خیال تھاوُن، ییٚلہِ زَن اَتھ ہاکھ تھوٚپ ترٛاوو سۭتۍ، اَتھ چھِ پاکہٕ ہَن دِنۍ سٮ۪ٹھاہ، یعنی کہِ اَڑگوٚر مَڑگوٚر پٲٹھۍ چھُنہٕ یہِ تیار کَرُن کینٛہہ، دَپو وَلہٕ گوٚو تیار۔ یوٗتاہ اَتھ پاکھ چھُ لَگان، تیوٗتاہ چھِ یہِ ٹھوٗلہٕ ژامَن میٹھان، تیوٗتاہ چھُ اَمیُک ہاکھ تُل میٹھان۔ تہٕ وۄنۍ گوٚو، أسۍ ہٮ۪کو اَتھ پرٛیشَر کُکرَس منٛز سیٖٹی زٕ تہٕ ترٛےٚ دِتھ تہٕ یہِ گژھِ تیار۔ لیکِن بہٕ چھَس نہٕ یہِ تِتھ کٔنۍ رَنان کینٛہہ، بہٕ چھَس یہِ عموٗماً لیٚجہِ منٛزٕے رَنان تہٕ اَتھ چھَس بہٕ دِوان سیٖٹی دِنہٕ وَرٲے پاکہٕ ہَن کٲفی۔ تہٕ خوٗب پاکہٕ ہَن دِنہٕ پَتہٕ چھِ یہِ سٮ۪ٹھاہ مَزٕدار تہٕ میٖٹھ گژھان۔ اگر دۄدٕ ژامَن تہِ آسہِ، تَتھ تہِ اگر لیٚجہِ منٛز چھِ پاکَس لاگان، آرام سان چھِس پاکہٕ ہَن دِوان، سُہ تہِ چھِ زیادَے اَصٕل پٲٹھۍ میٹھان۔ تہٕ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، ییٖتِس کالَس گٔے ژامَن تہِ فرٛاے تہٕ وۄنۍ تُج مےٚ یہِ تھوٚد اَمہِ تیٖلہٕ منٛز تہٕ اَتھ تیٖلَس پٮ۪ٹھ ترٛاوٕ بہٕ وۄنۍ گَنٛڈٕ ہَن أڑ تہٕ یہِ کَرٕ بہٕ بَگارٕ تیار۔ أتھی ترٛاوٕ بہٕ اَتھ رُہنہٕ پھٔلۍ ہَن زٕ ژور تہِ تہٕ بیٚیہِ ترٛاووس زیٖرٕ چَمچہٕ ہَن اَکھ تہِ۔ حالانکہِ زیُر اوس مےٚ ژامنہِ منٛز تہِ ترٛوومُت، وۄنۍ گوٚو ییٚتٮ۪تھ ترٛوو مےٚ بیٛاکھ زیٖرٕ چَمچہٕ۔ زیُر چھِ ہاکَس سٮ۪ٹھٕے لٔزیٖز بَناوان تہٕ ژامنہِ گٔیو ٲستٕے۔ أتھی ترٛوو مےٚ کاشوٕ سۭتۍ اِکوَٹَے لیٚدٕر، مَرژٕوانٛگُن تہٕ بٲدیان۔ بَس سِمپٕل مصالہٕ ترٛٲے مےٚ اَتھ، اَمہِ علاوٕ ترٛوو نہٕ مےٚ اَتھ کٕہٕنۍ مصالہٕ۔ تہٕ یہِ بَگار ہن کٔر مےٚ بِلکُل اَصٕل پٲٹھۍ تیار، آب قطرٕ ہن ترٛٲوِتھ۔ تہٕ یَپٲرۍ کِنۍ وٕچھتو ژامَن ٲس مےٚ یَتھ لیٚجہِ منٛز تھٲومٕژ تہٕ یہِ بَگار ہن ترٛٲو مےٚ وۄنۍ أتھۍ ژامنہِ پٮ۪ٹھٕ۔ بیٚیہِ ترٛاووس رَس ہن تہِ۔ نوٗن اوس وٕنہِ اَتھ ترٛاونَے تہٕ أتھی ترٛاووس نوٗن تہِ۔ لاگون یہِ اَصٕل پٲٹھۍ پاکَس تہٕ یُتھُے اَتھ گرٛٮ۪کھ کھسہِ تہٕ گرٛٮ۪کہِ پٮ۪ٹھ چھُ اَتھ ترٛاوُن سُہ ہاکہٕ تُل، یُس مےٚ چھٔلِتھ چھٔکِتھ چھُ تھوٚمُت سایڈَس کُن۔ ماشاء اللہ، وٕچھتو تُہۍ، ژامَن چھِ گرٛٮ۪کان۔ تہٕ وۄنۍ ترٛاووس بسم اللہ کٔرِتھ یہِ ہاکھ تُلہِ ہن تہِ پٮ۪ٹھٕ۔ ہاکھ چھِ سبزا سبز تہٕ یہِ ہاکھ چھِ بَڑٕ جان گژھان تہٕ اِنسان چھُ دَپان کھٮ۪وٲنی روزہو اَتھ ژامنہِ سۭتۍ۔ تہٕ اَمہِ پَتہٕ دِموس کھَلَن تہِ، دِموس وۄنۍ خوٗب پاکہٕ ہن میٖڈیَم فٕلیم پٮ۪ٹھ۔ زِ تُل مےٚ اَتھ ڈَکَن تھوٚد تہٕ دِژمَس کھَلَن۔ وۄنۍ چھِ اَتھ رَسَن، یہِ رَسَن ییٚلہِ مےٚ اَتھ سٲرٕے ژٔمرٲو، ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ ژامَن تہٕ ہاکھ کیُتھ گوٚو سٕپیشَل تیار۔ اَتھ چھِ مُشکٕنۍ اَدفر یِوان۔ اَمہِ پَتہٕ کوٚر اَسہِ یہِ سٔرٕو، بسم اللہ کٔرِتھ تُل اَسہِ اَمہِ نعمتُک لطف تہٕ اللہ تعالیٰ ہَس کُن کوٚر اَسہِ شُکُر ادا۔ یہِ ژامَن چھِ بَڑٕ سٕپیشَل گٔمٕژ، بہٕ کیٛاہ وَنو تۄہہِ۔ تہٕ سۭتی چھُ اَسہِ یہِ آنچار تہِ، سٕپیشَل آنچار چھُ، آنچارَس کیٛاہ وَننُے چھُ۔ تۄہہِ منٛز ییٚمِس تہِ آنچار آرڈر آسہِ کَرُن، مےٚ چھِ راتھ ریٖل تہِ کھٲجمٕژ تہٕ آنچارَس آیہِ کٲفی آرڈر۔ بہٕ چھَس تُہُنٛد تہہ دِل شُکریہ ادا کَران زِ تۄہہِ آو میون آنچار یوٗتاہ پَسنٛد۔ یُتھُے بہٕ ریٖل چھَس اَپلوڈ کَران تہٕ آنچارَس چھِ 2 یا 3 دۄہ نیران ٹوٹَل۔ تہٕ آنچارَس آیہِ واریاہ آرڈر، کٲفی آرڈر آیہِ راتھ تہٕ وٕنہِ چھِ زٕ، ژور، پانٛژھ بٲتلہٕ یا شےٚ بٲتلہٕ آسَن موٗجوٗد اَمہِ آنچار منٛز، یُس زَن تیار چھُ، اس لیے ہیٚکِو تُہۍ آرڈر دِتھ تہٕ نِتھ ہیٚکِو آنچارٕ۔ تِکیٛازِ پَتہٕ چھِ کینٛہہ وِوَر روشان، اَسہِ کیٛازِ دِیِو نہٕ؟ تہٕ ییٚمہِ ساتہٕ آسہِ تہٕ مےٚ چھُ تُہٕنٛدے باپَتھ آسان تھوٚومُت۔ وۄنۍ کَرٕ بہٕ ییٚتٮ۪تھ تِمَن وِوَرَن اَکھ رِکوٮ۪سٹ، یِم اَسہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھِ وٕچھان۔ اگر نہٕ تِمو وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل چھِ سَبسکرٛایب کٔرمٕژ، چَنَل کٔرۍتَن سَبسکرٛایب، بیل آیکَن پرٛٮ۪س کٔرِتھ کٔرۍتَن آل سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تِمَن تامَتھ بر وقت واتان۔ اَمہِ علاوٕ یِم اَسہِ فیس بُکَس پٮ۪ٹھ چھِ وٕچھان، تِم تہِ کٔرۍتَن فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن دِلچسپ ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔